Auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Tata bacı assalamu aleykum. Toy ötmeden bacın baz thoda kashiras mutalliq zankari devan ki me shu az toy khatra topic chunomuk yat naw kal yani tennis yat urdu pe zamane wala daba insan shu waqt ken tren hisan hun tasavvur as yani insan shu patkal azkal to yanwul kal یم چھِ کرٛاوُت ترکیبہِ جُز آز کال یعنی پرٛزَنٹَنَس یَتھ اُردو پٲٹھۍ حال چھِ وَنان تہٕ تھوڑا بہت دِمہٕ بہٕ گۄڈنٮ۪تھ آز کالَس متعلق کیٛاہ گوٚو یِمہٕ کامہِ ہُنٛد تعلُق یِمَن ہُنٛد تعلُق موٗجوٗدٕ زمانَس سۭتۍ آسہِ تَتھ چھِ آز کال وَنان تَتھ چھِ وَنان آز کال یا یَتھ جُملَس منٛز کرٛاوٹِچ حرکت موٗجوٗدٕ زمانہٕ ہاوان آسہِ تَتھ چھِ آز کال وَنان مثلاً لیکھان لیکھان پَران یہِ چھُ آز کالَس سۭتۍ گِنٛدان کھٮ۪وان کھٮ۪وان بیترِ وۄنۍ زَن بَناوو یَتھ جُملہٕ بہٕ چھُس مشق لیکھان یعنی یِتھ کٔنۍ لیکھٕ بہٕ چھُس مشق لیکھان یا بہٕ وَنہٕ بہٕ چھُس سبق پَران یا بہٕ چھُس بالہِ گِنٛدان یعنی یِتھ کٔنۍ ہٮ۪کو أسۍ یَتھ جُملہٕ بَنٲیِتھ یا أسۍ ہٮ۪کو ؤنِتھ أسۍ چھِ کِرکَٹ گِنٛدان أسۍ چھِ فُٹ بال گِنٛدان اَتھ چھِ مُذکر تہِ یِوان مونَس تہِ یِوان یعنی وٲحِد جُملہٕ تہِ اَتھ منٛز ہیٚکہِ یِتھ تہٕ جمع جُملہٕ تہِ ہیٚکہِ یِتھ دوٚیِم گوٚو پَتھ کال کیٛاہ گوٚو پَتھ کال گوٚو سُہ کال یَتھ ماضی چھِ وَنان یَتھ منٛز کرٛاوتٕچ یعنی فیل یَتھ وَنان چھِ حالات گُزریومُت زمانہٕ ہاوان آسہِ آمُت تَتھ چھِ پَتھ کال وَنان مثلاً کھٮ۪و پوٚر تہٕ گیُنٛد یعنی کھٮ۪و یعنی بہٕ ہٮ۪کہٕ ؤنِتھ مےٚ کھٮ۪و بَتہٕ کھٮ۪و پوٚر مےٚ پوٚر سبق گیُنٛد بیترِ یعنی مےٚ گیُنٛد یعنی بہٕ جُملہٕ ہٮ۪کوس بَنٲیِتھ جُملہٕ بَناووس مےٚ کھٮ۪و بَتہٕ یا اَسہِ پوٚر سبق تٔمۍ کوٚر سرٛان وغٲرٕ اَتھ یِتھ کٔنۍ تہِ ہٮ۪کو أسۍ جُملہٕ بَنٲیِتھ یِتھَے کٔنۍ گوٚو فیوٗچَر ٹٮ۪نٕس یَنہٕ وول کال یَتھ کرٛاوتٕچ حرکت یَنہٕ وٲلِس زمانَس بیان آسہِ کَران تَتھ چھِ یَنہٕ وول کال وَنان یا ییٚمہِ کامہِ ہُنٛد تعلُق یَنہٕ وٲلِس زمانَس سۭتۍ آسہِ تَتھ چھِ یَنہٕ وول کال وَنان مثلاً پَرٕ یعنی وٕنۍ چھُ پَرنَے کھٮ۪مہٕ یا شۄنٛگہٕ یا گِنٛدٕ بیترِ جُملہٕ کیٛاہ بَناووس جُملہٕ بَنٮ۪س بہٕ پَرٕ کِتاب یا بہٕ کھٮ۪مہٕ
Batı. Su. Şöngi. Şöngi. Siyer. Betri. Suşong sir. Yani suşong sir. Ve gira. Bu kem bat. Bu parketa. Bu lekkı sabah. Bu em or. Bu çam çay. Yani yüz nü mü karna ya iş. Ta çi yan bol kal. Vanan. Tu ta tu bacı az gayu tu. Baka karo bir kün satan. Baro bir. Tu baki ve selam. Auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Ta tu bacı assalamu aleykum. Tu yurt mi can bacın bazı. Thoda kashiras mutalliq zankari dewan. Ki mi şu az tuhandi khatra topic chunomut yath naw chu kal yani tennis yath urdu pet zamana wala daba insanas chu waqt ken tren hisan hun tasavvur as yani insan chu pat kal az kal to yanbul kal yam chu kraut tarkib juz az kal yani present tense yath urdu pet hal chu wanan تو تھوڑا بہت دم گڈنس از از کالس متعلق کیا گاو یم یم کامی ہون تعلق یم یمن ہون تعلق موجود زمانہ سچ اس تس چھ از کال ونان تس چھ ونان از کال یا یت جملس مز کراوتی حرکت موجود زمان ہاوان اس تتھ چھ از کال ونان مثلاً بہ ون مثلاً بہ ون مثلاً لیکھان لیکھان پران یہ چھ از کالس سٹ گندان کھیوان کھیوان بیتری وزن بناو یت جملہ وزن بناو یت جملہ بچھس مشق لکھان یعنی کن لکھ بو چھس مشق لیکھان یا بہ ون بہ چھس سبق پران یا بہ چھس بالہِ گندان یعنی اتھ کنن ہیکو أس یتھ جملہ بنٲیِتھ یا أسۍ ہیٚکو ؤنِتھ أسۍ چھِ کِرکَٹ گِنٛدان أسۍ چھِ فُٹ بال گِنٛدان اَتھ چھِ مُذکر تہِ یِوان مونَس تہِ یِوان یعنی وٲحِد جملہٕ تہِ اَتھ منٛز ہیٚکہِ یِتھ تہٕ جمع جملہٕ تہِ ہیٚکہِ یِتھ دوٚیِم گوٚو پَتھ کال پَتھ کال کیٛاہ گوٚو پَتھ کال گوٚو سُہ کال یَتھ ماضی چھِ وَنان یَتھ منٛز کرٛاوتٕچ یعنی فایل یَتھ وَنان چھِ حالات گُزریومُت زمانہٕ ہاوان آسہِ آمُت تَتھ چھِ پَتھ کال وَنان مثلاً کھیٚو پوٗرٕ کوٚر تہٕ گیُنٛد یعنی کھیٚو یعنی بہٕ ہیٚکہٕ ؤنِتھ مےٚ کھیٚو بَتہٕ کھیٚو پوٚر مےٚ پوٚر سبق گیُنٛد گیُنٛد بیترِ یعنی مےٚ گیُنٛد یعنی بہٕ جُملہٕ ہیٚکوس بَنٲیِتھ جُملہٕ بَناووس مےٚ کھیٚو بَتہٕ مےٚ کھیٚو بَتہٕ یا اَسہِ پوٚر سبق اَسہِ پوٚر سبق تٔمۍ کوٚر سرٛان تٔمۍ کوٚر سرٛان وغٲر اَتھ یِتھ کٔنۍ تہِ ہیٚکو أسۍ جُملہٕ بَنٲیِتھ یِتھَے کٔنۍ گوٚو فیوٗچَر ٹٮ۪نٕس یَنہٕ وول کال یَنہٕ وول کال یَتھ کرٛاوتٕچ حرکت یَنہٕ وٲلِس زمانَس بیان آسہِ کَران تَتھ چھِ یَنہٕ وول کال وَنان یا
ییٚمہِ کامہِ ہُنٛد تعلُق یِنہٕ وٲلِس زَمانَس سۭتۍ آسہِ تَتھ چھُ یِنہٕ وول کال وَنان. مثلاً پَرٕ پَرٕ یعنی وٕنۍ چھُ پَرنَے, کھٮ۪مہٕ کھٮ۪مہٕ یا شۄنٛگہٕ یا گِنٛدٕ بیترِ. جُملہٕ کیٛاہ بَناووس؟ جُملہٕ بَنٮ۪س بہٕ پَرٕ کِتاب, بہٕ پَرٕ کِتاب یا بہٕ کھٮ۪مہٕ بَتہٕ سُہ شۄنٛگہِ شۄنٛگہِ ژیر بیترِ. سُہ شۄنٛگ ژیٖرۍ یعنی سُہ شۄنٛگ ژیٖرۍ وغیرہ. بہٕ کھٮ۪مہٕ بَتہٕ, بہٕ پَرٕ کِتاب, بہٕ لٮ۪کھٕ سبق, بہٕ یِمہٕ اور, بہٕ چَمہٕ چاے. تہٕ یعنی یُس نہٕ وٕنۍ کَرنَے آسہِ تَتھ چھُ یِنہٕ وول کال وَنان. تہٕ تَتہِ بَچو آز گوٚو یُتُے, پَگاہ کَرو بیٚیہِ کُنہِ ساتہٕ پَرو بیٚیہِ. تہٕ باقٕے وَسَلام.